ٹاٹھیو بچو، السلام علیکم۔ أسۍ ٲسۍ پران راتھ سبق اَن پوش تیٚلہِ ییٚلہِ وَن پوش، تَمِکۍ سوال کٔرۍ اَسہِ۔ آز چھِ کرٕنۍ اَسہِ تَمچہِ خٲلی جاے۔ اَسہِ چھِ اِشارٕ ناوتو سۭتۍ بَرٕنۍ یِم خٲلی جاے۔ اِشارٕ ناوُت گوٚو مٲلکانہٕ حقوٗق ہاونہٕ خٲطرٕ ورتاونہٕ یا مِلکیتی اِشارٕ خٲطرٕ ناوُت، مِثالے چون، سون، تِہُنٛد، میون، یِہُنٛد۔ یِمویو اِشارٕ ناوتو سۭتۍ چھِ اَسہِ خٲلی جاے بَرٕنۍ۔ مےٚ کوٚر سرٛان۔ ژےٚ کَتھ چھی دود؟ تٔمۍ پوٚر سبق۔ أسۍ آے اوترٕ یور۔ مےٚ ووٚن پوٚز۔ تٔمۍ کھیوٚو بَتہٕ۔ یہِ چھِ چٲنۍ کُرسی۔ ہُہ چھُ چون پھٮ۪رن۔ یِم چھِ چٲنۍ پَلو۔ یہِ چھِ میٲنۍ بیٚنہِ۔ یِم چھِ چانہِ کِتابہٕ۔ ہُہ چھِ میٲنۍ موج۔ پَتہٕ گوٚو بیٛاکھ جیٖم پارٹ۔ تِم چھِ سٲری حٲضِر۔ تِم چھِ سٲری حٲضِر۔ پرٛٮ۪تھ کانٛہہ چھُ وقتَس پٮ۪ٹھ یِوان۔ پرٛٮ۪تھ کانٛہہ چھُ وقتَس پٮ۪ٹھ یِوان۔ کٲنٛسہِ گژھِ نہٕ ایٖزا واتناوُن۔ کانٛژھا گوٚژھُم سۭتۍ آسُن۔ تَتہِ کۭتۍ جوان ٲسۍ پرٛاران۔ کۭتیٛاہ چوب رٔٹۍ بِچٲرۍ۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ اَسہِ سٔتِم سوال، دوٚپ گوٚو وَننہٕ آمٕژ دانٲیی ہٕنٛز کَتھ، یَتھ منٛز زِندگی مُتعلِق کانٛہہ تجرُبہٕ کینٛژَن لفظن منٛز ژُمرٲوِتھ وَننہٕ آسہِ آمُت۔ ژُمراوُن مطلب کیٛاہ گوٚو؟ ژھۄچرَس منٛز آسہِ سُہ وَننہٕ آمُت۔ دوٚپ گٔے، یِتھ کٔنۍ اَسہِ شیخ العالمن چھُ ووٚنمُت یہِ دوٚپ آز برٛونٛہہ 700 ؤری یہِ کَتھ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ وٕچھِو سا بچو، یہِ چھُ ژھُٹٮ۪ن لفظن منٛز۔ ییٚلہِ ہسا اَسہِ جنگل آسن، تیٚلہِ ہسا پوشہِ اَسہِ غذا۔ یِتھَے گوٚو، لاوے بود چھی سٲو، فقیٖر ژاو آنٛگُن، ہوٗنہِ ووٚتھ لَچہِ دوٗد، سٔمِتھ گٔے ہٮ۪متھ۔ کٲشِر زبان منٛز چھِ بے شُمار دٔپۍ، محاورٕ، تلمیہ تہٕ مِثالہٕ موٗجوٗد۔ ماسٹر جی یَس نِش پرٛژھِو تہٕ لیکھِو 10 دٔپِتھ تہٕ وضاحت تہِ کٔرِوکھ۔ وٕچھِو سا بچو، اورٕ چھِ اَسہِ ژور دِتھ محاورٕ، کینٛہہ چھِ دٔپۍ۔ اَسہِ چھِ وۄنۍ پانَے بیٚیہِ 10 لیکھٕنۍ۔ اَتہِ چھُ ہاوان، تُہۍ ؤنِو سا ماسٹر جی یَس نِش، کٔرِو سا تُہۍ بیٚیہِ 10 دٔپِتھ، یُس ہسا دانٲیی ہٕنٛز کَتھ آسہِ یا محاورٕ آسہِ۔ وٕچھِو سا بچو، مےٚ تھٲے تۄہہِ یِم 10 دٔپۍ محاورٕ لیکھِتھ۔ گۄڈٕنیُک گوٚو، نۄش تہِ بٔڑ، ہَش تہِ بٔڑ، دیگ دٔز، والہِ کُس، شال ژٔلِتھ بَٹھٮ۪ن لورِ۔ دَپان ییٚلہِ ہسا، تہِ کیٛاہ گوٚو، نۄش تہِ بٔڑ، ہَش تہِ بٔڑ، دیگ دٔز، والہِ کُس۔ ییٚلہِ ہسا نۄش تہِ بیٚہہِ تھزرَس، ہَش تہِ بیٚہہِ تھزرَس تہٕ دیگ دَزِ تہٕ تَتھ کُس والہِ۔ شال ژٔلِتھ بَٹھٮ۪ن لورِ۔ وٕچھِو سا، اَتَتھ چھُنہٕ یہِ کینٛہہ شال ژوٚل تہٕ پَتہٕ دِمو أسۍ بَٹھٮ۪ن لورِ۔ نہ، اَمیُک مطلب گوٚو، وٕچھ سا، وٕنکیٚنَس زَن چھُو تۄہہِ بَچو أسۍ کلاس دِوان، تُہۍ پٔرِو نہٕ، وٕچھِو نہٕ یِم کلاس کینٛہہ، مگر تَمہِ پَتہٕ ؤنِہو تُہۍ أسۍ پَرو، مگر پَتہٕ آسہِ سُہ موقعہٕ گوٚمُت۔ یِتھَے کٔنۍ چھِ أسۍ تَوَے وَنان، ییٚمہِ ساتہٕ شال ژٔلِتھ بَٹھٮ۪ن لورِ، پَتہٕ وَنہو أسۍ، أسۍ ہسا کَرو کینٛہہ، مگر پَتہٕ آسہِ نہٕ موقعہٕ کینٛہہ۔ دۄدُک دۄدَس تہٕ آبُک آبَس۔ یہِ تہِ چھِ اَکھ دٔلیٖل، یَتھ منٛز آسان چھُ گوٗر دۄد اَنان، پَتہٕ چھُ تَس سُہ آب رَلاوان، پَتہٕ چھِ تَس پٔنٛزۍ سُہ نِوان تہٕ دِوان چھِ سُہ أڑۍ پونٛسہٕ دٔرِتھ، أڑۍ چھِ آبَس منٛز ترٛاوان تہٕ سُہ چھُ تِمَن زارٕ پار آسان کَران تہٕ تِم چھِس وَنان، یِم ہسا دۄدٕکۍ پونٛسہٕ ٲسۍ، تِم دِتی اَسہِ ژےٚ تہٕ آبٕکۍ پونٛسہٕ ہسا دِتۍ آبَس۔ بیٛاکھ گوٚو نارٕ وِزِ کرٛیوٗر کھَنُن۔ ییٚمہِ ساتہٕ اَسہِ کانٛہہ کٲم آسہِ کَرٕنۍ، یہِ چھُنہٕ کینٛہہ ہورٕ لَگہِ نار تہٕ أسۍ کھَنو کرٛیوٗر، نہ۔ تہِ گوٚو مطلب اَسہِ ہسا پَزِ پنٛنِس وقتَس پٮ۪ٹھ پَنٕنۍ کٲم کَرٕنۍ۔ یہِ نہٕ کینٛہہ یورٕ ییٚمہِ ساتہٕ اَسہِ چار آسہِ تہٕ تَمے ساتہٕ دَپو أسۍ کَرو، تَمہِ ساتہٕ چھِنہٕ کانٛہہ کٲم ہٮ۪کان گٔژھِتھ۔ اَسو نَے تہٕ لَسو کِتھ پٲٹھۍ؟ دَپان اگر نہ سا أسۍ اَسو تہٕ لَسو، زِندٕ کِتھ پٲٹھۍ روزو؟ بوے گوٚو کٔنۍ تہٕ بیٚنہِ گٔے تھٔنۍ۔ یہِ تہِ چھِ پرٛٲنۍ اَکھ دوٚپ اَکھ، یُس ہسا بوے چھُ آسان، یہِ ہسا چھُ سخت آسان ییٚمہِ کَنہِ ہِنٛدۍ پٲٹھۍ، تہٕ بیٚنہِ یِتھ کٔنۍ تھٔنۍ چھِ واریاہ نرم آسان، بیٚنہِ ہُنٛد دِل ہسا چھُ واریاہ نرم آسان۔ بیٛاکھ گوٚو، گَرٕ وَنٛدٕ ہَے گَرٕ ساسا، بَرٕ نیرٕ ہَے نہٕ زانٛہہ۔ دَپان، پنٛنہِ گَرٕ منٛز ہسا نیرٕ ہا نہٕ بہٕ زٕہٕنۍ تہِ۔ اَتھ پنٛنِس گَرَس ہسا وَنٛدٕ ہا گَرٕ ساس، مگر گَرِ نیرٕ ہا نہٕ زانٛہہ۔ ہَلٮ۪ن بانَن وٕکٕرۍ ٹھان، ہِوٮ۪ن ہِوی سَمکھان۔ پَتہٕ گوٚو نٔیِم، ہوٗنۍ ووران تہٕ کارخان پَکان۔ یۄس ہسا یہِ کٲم آسہِ کَرٕنۍ، کانٛہہ اگر اَسہِ بُرٲیی تہِ کَرِ، مگر اَسہِ چھِ پَنٕنۍ کٲم پَکناوٕنۍ۔ بیٛاکھ گوٚو أکِس دَزان دٲر تہٕ بیٛاکھ وٕشناوان اَتھٕ۔ دَپان، اگر ہسا أکِس بِچارٕ چھُ کانٛہہ مُصیٖبتَس منٛز تہٕ بیٛاکھ چھُس تماشہٕ وٕچھان، بیٛاکھ چھُس ترٛاوان اَسنانا۔ تَوَے چھِ یِم گٔے دٔپۍ۔ نۄش تہِ بٔڑ، ہَش تہِ بٔڑ، دیگ دٔز، والہِ کُس، شال ژٔلِتھ بَٹھٮ۪ن لورِ۔ دۄدُک دۄدَس، آبُک آبَس، نارٕ وِزِ کرٛیوٗر کھَنُن، اَسو نَے تہٕ لَسو کِتھ پٲٹھۍ۔ بوے گوٚو کٔنۍ تہٕ بیٚنہِ گٔے تھٔنۍ، گَرٕ وَنٛدٕ ہَے گَرٕ ساسا، بَرٕ نیرٕ ہَے نہٕ زانٛہہ۔ ہَلٮ۪ن بانَن وٕکٕرۍ ٹھان، ہِوٮ۪ن ہِوی سَمکھان۔ ہوٗنۍ ووران، کارخان پَکان، أکِس دَزان دٲر تہٕ بیٛاکھ وٕشناوان اَتھٕ۔ بَچو، اَمہِ پَتہٕ چھُ اَسہِ پَگاہ رفاقت اوترٕ پوٚرمُت۔ اِنشاء اللہ پَگاہ کَرو أسۍ اَمِکۍ سوال۔